آداب، کیٛاہ تُہۍ چھِو کرمچاری پینشن سکیٖم منٛز سکیٖم سرٹیفکیٹ مُتعلق کینٛہہ زانان؟ چھَنا پتہ؟ چلو، أسۍ وَنو تۄہہِ آز۔ دوستو، ہرگاہ اچانک کانٛہہ شخص کامہِ اندر نوکری چھُ ترٛاوان یا تِتھِ کُنہِ جایہِ چھُ نوکری کران یتھ جایہِ EPFO قوانین لاگوٗ چھُنہٕ، سُہ ہیٚکہِ تیٚلہِ سکیٖم سرٹیفکیٹ خٲطرٕ ایپلاے کٔرِتھ۔ یہِ چھِ اکھ سرٹیفکیٹ یُس EPFO عطا چھُ کران۔ اتھ منٛز چھِ أکِس فردٕ سٕنٛدِ مُتعلق، تٔمۍ سٕنٛدِ ممبرشپ تہٕ تٔمۍ سٕنٛدِس خاندانس مُتعلق تہِ زانکٲری آسان۔ یہِ چھِ تٔمۍ سٕنٛدِ ممبر آسنُک اکھ ثبوٗت تہِ آسان۔ تہٕ مُستقبلس منٛز ییٚلہِ تہِ سُہ یژھان چھُ یہِ کہِ زِ بہٕ سپدٕ ہا پینشنُک حقدار، سُہ ہیٚکہِ یہِ سرٹیفکیٹ سرنڈر کٔرِتھ تہٕ پننِس ممبرشپ کھاتس منٛز جوٗڑِتھ۔ امہِ خٲطرٕ چھُ آسان فردس فرد آسنُک ثبوٗت سۭتۍ اکھ درخواست دیُن۔ یہِ سرٹیفکیٹ چھِ تِمن خٲطرٕ تہِ فٲیدٕ مند یِمن کارس منٛز 10 ؤری چھِ آسان گٔمٕتۍ، مگر تِہنٛز وٲنٛس چھےٚ آسان 50 ؤری کم۔ چوٗنٛکہِ پینشن حٲصِل کرنہٕ خٲطرٕ چھُ کم سے کم وٲنٛس 50 ؤری، توٚتام ہٮ۪کن تِم پینشن سرٹیفکیٹ حٲصِل کٔرِتھ۔ تَمہِ پتہٕ ہٮ۪کن تِم 50 ؤری پوٗرٕ کٔرِتھ پینشن سرٹیفکیٹ فارم 10Dیَس منٛز بٔرِتھ تہٕ پینشن خٲطرٕ دِن درخواست۔ پینشن چھُ 50 ؤری وٲنٛسہِ پٮ۪ٹھ 58 ؤری وٲنٛسہِ تام کم نرخن اندر میلان، ییٚلہِ زن پوٗرٕ پینشن چھُ 58 ؤری پوٗرٕ کٔرِتھ تہِ میلان۔ سکیٖم سرٹیفکیٹ حٲصِل کرنہٕ خٲطرٕ چھُ فارم 10Cیَس منٛز درخواست دیُن۔ یہِ ہیٚکِو تُہۍ آن لاین تہِ بٔرِتھ، بشرطیکہِ تۄہہِ آسیو ای نامِنیشن کرنومُت۔ پینشن سرٹیفکیٹ منٛز چھُ واریاہ گُنجٲیِش تہٕ أکِس فردس پزِ پننہِ ضروٗرت تہٕ حالات حساب فٲیدٕ تُلُن۔ تُہنٛدِ آسٲنی خٲطرٕ چھِ أسۍ تۄہہِ سہل زبانہِ منٛز ویڈیو ذٔریعہٕ خبردار روزان کران۔ اس لیے روٗزِو یِم سٲری سٲنۍ ویڈیو وٕچھان تہٕ یہِ نہٕ سبسکرائب کرُن تہٕ لائک کرُن مٔشِتھ گژھیو، تاکہِ باقین تام واتن یِم مۄلل مشورٕ تہٕ سکیٖم۔ جے ہند۔